إن الحمد لله نحمده ونستعينه، من يهده الله فلا مضل له، ومن يضلل فلا هادي له، وأشهد أن لا إله إلا الله وحده لا شريك له، وأن محمدا عبده ورسوله، صلى الله عليه وسلم۔ بے شک تمام تعریف چھِ اللہ تعالیٰ سٕنٛدِ خٲطرٕ، یس أسۍ مدد منٛگان چھِ۔ یس اللہ تعالیٰ ہدایت دی، تس چھُنہٕ گمراہ کرن وول کانٛہہ۔ یس سُہ گمراہ کرِ، تس چھُنہٕ ہدایت دِنہٕ وول کانٛہہ۔ بیٚیہِ چھِ أسۍ امِچ گوٲہی دِوان کہِ چھِنہٕ کانٛہہ معبوٗدِ برحق سوائے اللہ، یُس کُن چھُ، یس نہٕ کانٛہہ شریٖک چھُ۔ بیٚیہِ چھِ امِچ تہِ گوٲہی دِوان کہِ محمد صلی اللہ علیہ وسلم چھِ اللہ تعالیٰ سٕنٛدِ بندٕ، بیٚیہِ تٔمۍ سٕنٛدِ رسوٗل۔ پٔتمِس خطبس اندر ٲسۍ أسۍ وٕچھان سورۃ البقرہ، تمِچ 61 نمبر آیت۔ تمہِ کِس تفسیٖرس اندر وٕچھاو اَسہِ کہِ ییٚمہِ ساتہٕ زن موسیٰ علیہ السلامس یِمو بنو اسرائیلیو ووٚن یہِ کہِ أکسٕے کھٮ۪نس پٮ۪ٹھ کرو نہٕ أسۍ صبر کینٛہہ، تہٕ سانہِ خٲطرٕ ژٕ کر دعا پننِس رۄبس کُن، سُہ کڑِ سانہِ خٲطرٕ تمہِ منٛزٕ کینٛژھا زٔمیٖن کھالان چھِ، تمِچ سبزی، بیٚیہِ تمِکۍ لٲر، بیٚیہِ تمیُک رُہن، بیٚیہِ تمِچ دال، بیٚیہِ تمِکۍ گنٛڈٕ۔ امہِ پتہٕ ووٚننکھ موسیٰ علیہ السلامن یہِ کتھ کہِ تُہۍ چھِوا یژھان بدلاوُن یُس بہتر چھُ تمہِ سۭتۍ یُس ادنا چھُ؟ تُہۍ ؤسِو شہرس کُن، بس بے شک تہنٛدِ خٲطرٕ چھِ یہِ کینٛژھا تۄہہِ سوال کوٚروٕ۔ امہِ پتہٕ وٕچھ اَسہِ یہِ تہِ کہِ یِمن پٮ۪ٹھ آیہِ چھاونہٕ ذلت، یعنی یِم روٗدۍ نہٕ پتہٕ عزت دار کینٛہہ۔ اور بیٚیہِ یہِ کتھ تہِ کہِ یِمن پٮ۪ٹھ آیہِ مسکنہ، یعنی محتٲجی مسلط کرنہٕ۔ بیٚیہِ لوٹے یِم، واپس آیہِ یِم اللہ تعالیٰ سٕنٛدِ طرفہٕ غضب ہٮ۪تھ۔ اللہ تعالیٰ فرماوان، یِمن کیازِ گوٚو یہِ چیٖز؟ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ اللہ تعالیٰ فرماوان، ذالک بأنہم کانوا یکفرون بآیات اللہ۔ یہِ چیٖز گوٚو یِمن امہِ سببہٕ، تِکیازِ یِم ہسا ٲسۍ کفر کران اللہ تعالیٰ سٕنٛدٮ۪ن آیاتن سۭتۍ۔ بیٚیہِ دوٚیِم، ویقتلون النبیین بغیر الحق، بیٚیہِ ہسا ٲسۍ یِم قتل کران انبیاء علیہم السلامن ناحقے۔ اور امہِ پتہٕ ٲسۍ أسۍ یِہوٚے وٕچھان کہِ یُس زن انبیاء علیہم السلامن ٲسۍ یِم ناحقے قتل ژھٕنان کٔرِتھ، اور حقیٖقت چھِ یی کہِ یِمو کٔر قتل کرنٕچ کوٗشِش رسول اللہ صلی اللہ علیہ وسلمس تہِ۔ اور پتہٕ یُس زن قتلٕچ یِمو یہِ کوٗشِش کٔر، اگرچہِ اللہ تعالیٰ ہن بہرحال رسول اللہ صلی اللہ علیہ وسلمس اوس موتُک اکھ وقت لیوٗکھمُت، اور توٚتُے رُکیو تٔمۍ زہرُک اثر، یُس زہر یِمو یہوٗدیو دیُت رسول اللہ صلی اللہ علیہ وسلمس۔ مگر ییٖژہن چھِ تران حدیثن منٛز فکرِ کہِ ٲخٕر کار تٔمی زہرن کوٚر سٮ۪ٹھاہ اثر اور تمہِ پتہٕ رسول اللہ صلی اللہ علیہ وسلم گٔے وفات۔ أسۍ چھِ وٕچھان ییٚتٮ۪ن بخارِس اندر چھُ حدیث 2617 نمبر حدیث، عن انس ابن مالک، یہِ چھُ انس ابن مالک رضی اللہ عنہ روایت کران، ان یہودیۃ اتت النبی صلی اللہ علیہ وسلم بشاۃ مسمومۃ، دپان بے شک اکھ یہوٗدۍ زٔنۍ، یہِ ہسا آیہِ رسول اللہ صلی اللہ علیہ وسلمس نِش، یہِ آیہِ زہر دِتھ کیٛاہ؟ ژھاوجہِ ہُنٛد ماز، یعنی أمۍ اوٚن ماز یتھ زن زہر دِتھ اوس، فاکل منہا، پس رسول اللہ صلی اللہ علیہ وسلم کھیوٚو امہِ پٮ۪ٹھ۔ اور یہِ چھِ پتہ تہِ کہِ رسول اللہ صلی اللہ علیہ وسلم اوس نہٕ علم الغیب کینٛہہ، الا یہِ کینٛژھا اللہ تعالیٰ ہن وحی ذٔریعہٕ تِمن کیٛاہ مطلع کٔرۍ۔ تہٕ اتٮ۪ن وٕچھان چھِ رسول اللہ صلی اللہ علیہ وسلم کھیوٚو تہِ یہِ زہر لد ماز۔ اگر علم الغیب آسہِ ہے، زہر لد ماز کھٮ۪ہن نہٕ کینٛہہ۔ تہٕ مگر امہِ پتہٕ ییٚمہِ ساتہٕ رسول اللہ صلی اللہ علیہ وسلم پتہ لوٚگ کہِ اتھ ہسا چھُ کیٛاہ زہر رلٲیِتھ اتھ مازس، بہرحال ییٚتٮ۪ن ونان وۄنۍ فاکل منہا، پس کھیوکھ ہسا امہِ منٛزٕ، فجیء بہا، پس اننہٕ آیہِ یہِ زٔنۍ، یعنی یُس یہِ یہوٗدیہ یہِ زٔنۍ ٲس، تہٕ یہِ آیہِ اننہٕ۔ فقیل، پس وننہٕ آس، وننہٕ آو رسول اللہ صلی اللہ علیہ وسلمن، الا نقتلہا، کیٛاہ أسۍ ژھٕنون نا یہِ زٔنۍ قتل کٔرِتھ؟ تِکیٛازِ أمۍ کٔر زہر دیُت أمۍ، اور تَمہِ پتہٕ أسۍ کرون نا یہِ قتل؟ قال لا، دپان رسول اللہ صلی اللہ علیہ وسلم فرمون نہ۔ تِکیٛازِ تَتھ چھِ وجہ، رسول اللہ صلی اللہ علیہ وسلم ٲسۍ نہٕ یژھان کہِ ذٲتی اَتھ پٮ۪ٹھ ہٮ۪ہن تِم انتقام کٲنٛسہِ۔ یہِ اوس دراصل رسول اللہ صلی اللہ علیہ وسلم سٮ۪ٹھاہ شفقت، نرمی، اَمہِ اعتبار کہِ پننِس ذٲتی معاملس منٛز ٲسۍ یژھان درگُزری سٮ۪ٹھاہ کرٕنۍ۔ تہٕ ییٚتٮ۪ن وٕچھان چھِ کہِ تہٕ رسول اللہ صلی اللہ علیہ وسلم فرمون نہ۔ اَمہِ پتہٕ ونان انس رضی اللہ عنہ، دپان، فما زلت اعرفها فی لہوات رسول اللہ صلی اللہ علیہ وسلم۔ بس بہٕ روٗدُس برابر پہچانان، یعنی یہِ زہر یُس دِنہٕ آو، اَمیُک اثر روٗدُس بہٕ پہچانان رسول اللہ صلی اللہ علیہ وسلم لہواتن اندر۔ لہوات گوٚو، اگر تُہۍ وٕچھِو، ٲس ییٚلہِ کھولان چھِ، ٲسَس چھِ پٔتۍ کِنۍ اَتھ ہِرِس نِش ماز پھوٚل ہیوٗ اَلہٕ ووٗنٛت آسان۔ أتھۍ أنٛدۍ پٔکۍ یہِ کینٛژھا آسہِ، اَتھ وَنان لہوات۔ دَپان انس رضی اللہ عنہ، بہٕ ہسا روٗدُس پہچانان یہِ، یعنی زہرُک اثر رسول اللہ صلی اللہ علیہ وسلم یِمن لہواتن اندر۔ گوٚو، تَمیُک مطلب گوٚو، زہرُک شاید تَمہِ سببہٕ یہِ رنٛگ اوس اَتھ تبدیٖل گوٚمُت رسول اللہ صلی اللہ علیہ وسلم اَتٮ۪ن أنٛدرٕ اَتھ ۂٹِس نِش، تہٕ وَنان اوس انس رضی اللہ عنہ، بہٕ ہسا اوسُس پہچانان یہِ چیٖز۔ گوٚو، أمۍ زہرن اوس اَتھ حدس تام اثر یہِ کوٚرمُت۔ اَمہِ پتہٕ وٕچھان چھِ أسۍ یہِ کَتھ ابو داؤدس اندر 4512 نمبر حدیث۔ اَتھ منٛز چھُ آمُت پتہٕ یِہن بیٚیہِ، فمات بشر بن البراء ابن معرور الانصاری رضی اللہ عنہ۔ چونکہ اتہِ اوس أمۍ صحابین تہِ کھیوٚمُت یہِ، یُس زن بشر ابن البراء رضی اللہ عنہ اوس صحابی، أمۍ تہِ اوس کھیوٚمُت اَمہِ ساتہٕ یہِ اَمہِ ماز منٛز، ییٚمہِ ساتہٕ رسول اللہ صلی اللہ علیہ وسلمو کھیٚیا أمِس زہر لد ماز اندر۔ دپان، فمات، پس یہِ ہسا گُزریو، یعنی یہِ صحابی یُس چھُ، یہِ گُزریو اَمہِ زہر سببہٕ۔ پتہٕ کیٛاہ کوٚر رسول اللہ صلی اللہ علیہ وسلمو؟ فامر بها رسول اللہ صلی اللہ علیہ وسلم، پس رسول اللہ صلی اللہ علیہ وسلمو کوٚر أمِس زنہِ ہُنٛد حُکُم، یعنی یہِ آیہِ اننہٕ، فقتلت، پس یہِ آیہِ قتل کرنہٕ۔ تُہۍ وٕچھِو، گۄڈٕنِکِس موقعس پٮ۪ٹھ ییٚمہِ ساتہٕ رسول اللہ صلی اللہ علیہ وسلمو پننہِ ذٲتی طور، تَمہِ ساتہٕ چوٗنٛکہِ یہِ صحابی، یہِ اوس نہٕ گُزریومُت کینٛہہ، تہٕ اَمہِ ساتہٕ یَتھ ذٲتی بُنیادَس پٮ۪ٹھ دوٚپُکھ، ترٛٲیِن یَلَے یہِ زٔنۍ۔ مگر ییٚمہِ ساتہٕ وۄنۍ صحابی گُزریو، چوٗنٛکہِ أمۍ سٕنٛدِس اَتھ قصاصَس منٛز آیہِ پَتہٕ یہِ زٔنۍ تہِ قتل کرنہٕ۔ ثم قال في وجعه الذي مات فيه۔ دَپان، تَمہِ پَتہٕ سا فرمو رسول اللہ صلی اللہ علیہ وسلم پننِس تَتھ دٲدِس اندر، یَتھ منٛز تِمن موت سپدیو، فرمووُکھ، ما زلت اجد من الاکلة التي اکلت بخیبر۔ بہٕ ہسا روٗدُس برابر پاوان، یعنی اثر تَمہِ کھٮ۪نہٕ پٮ۪ٹھٕ یُس مےٚ کھیٚیاو خیبرس منٛز، یعنی یُس یہِ زہر لد یہِ ماز دِژیٛاو خیبرس اندر۔ فهذا اوان قطعت ابحری۔ رسول اللہ صلی اللہ علیہ وسلم فرمو پتہٕ تتھ ٲخری دٲدِس اندر، بس یہِ ہسا چھُ وقت ییٚمہِ ساتہٕ زن ژٔٹ أمۍ مےٚ رگ، یعنی یُس یہِ ماز چھُ کھیوٚمُت اوس، یہِ زہر لد ماز، أمۍ ہسا ژٔٹ مےٚ رگ وۄنۍ یتھ وقتس منٛز۔ گوٚو اتٮ۪ن تہِ چھِ تران فِکرِ کہِ رسول اللہ صلی اللہ علیہ وسلمو فرمو پوٚتُس یہِ دادِ وقتہٕ کہِ أمۍ زہر لد مازن ژٔٹ مےٚ وٕنکیٚنس کیٛاہ؟ رگ۔ امہِ پتہٕ وٕچھان چھِ أسۍ بُخارِس اندر 4458 نمبر حدیث، عن عائشہ، یہِ چھِ عائشہ رضی اللہ عنہا روایت کران، کان النبی صلی اللہ علیہ وسلم یقول فی مرضه الذی مات فیہ۔ دپان رسول اللہ صلی اللہ علیہ وسلم ٲسۍ فرماوان تتھ پننِس تکلیفس اندر یتھ منٛز تِمن موت آو۔ کیٛاہ ٲسۍ فرماوان؟ یا عائشہ، اے عائشہ رضی اللہ عنہا، ما ازال اجد الم الطعام، بہٕ روٗدُس برابر پاوان دگ کھٮ۪نٕچ، الذی اکلت بخیبر، یُس مےٚ کھیٚیاو خیبرس اندر۔ فہذا اوان وجدت انقطاع ابحری من ذلک السم۔ فرمو پتہٕ رسول اللہ صلی اللہ علیہ وسلم، یہِ کتھ تہِ ٲسۍ فرماوان کہِ یہِ ہسا چھُ وۄنۍ وقت، بہٕ ہسا چھُس پاوان پننہِ رگہِ ہُنٛد ژھٮ۪نُن أمِس زہر کہِ سببہٕ، یعنی اَمے زہر کہِ سببہٕ ہسا چھُس بہٕ پاوان وٕنکیٚنس یہِ رگ چھِ مےٚ یہِ ژٹان۔ گوٚو اتٮ۪ن وٕچھان چھِ یہِ کتھ تہِ، گوٚو کہِ یُس یہِ یِم یہوٗد چھِ، یِمو بخُش نہٕ رسول اللہ صلی اللہ علیہ وسلمس تہِ اتھ بارس منٛز کینٛہہ۔ پتھ کُن تہِ اوس اُہُنٛد عادت کہِ انبیاء علیہم السلامن ٲسۍ یِم قتل کران، اور ییٚتٮ۪ن تہِ وٕچھان چھِ یِمو کٔر یہِ قتلٕچ برابر کوٗشش کس سٕنٛدِ خٲطرٕ تہِ؟ رسول اللہ صلی اللہ علیہ وسلم خٲطرٕ تہِ۔ اور امہِ پتہٕ چھِ اتھ منٛز یہِ کتھ تہِ ننان کہِ اگر زن سبب آسان چھُ مرنُک، اگر کانٛہہ ونان چھُ امے سببہٕ سۭتۍ گوٚو مےٚ کینٛہہ، اتھ چھُنہٕ کانٛہہ حرج کینٛہہ، تِکیازِ یہِ چھُ آسان سمجھان یہِ سبب اتھ اندر ترٛوو اثر اللہ تعالیٰ ہنٕے۔ توے چھِ یعنی کینٛہہ لُکھ بعضے آسان درویش قٕسمٕکۍ، تِم چھِ بعضے ونان کہِ اگر ہسا تُہۍ ؤنِو دود کوٚرُن ییٚمہِ رُوانٛگنہٕ سۭتۍ یا زامُت دۄدٕ سۭتۍ کوٚرُن یٔڈ کیٛاہ تام، تیٚلہِ ہسا بنیوکھ مُشرِک۔ یہِ چھِ تِمن لا علمی، تِم چھِ درویش یِتھی آسان۔ تِمن چھُ آسان جاہل ژکہِ۔ اصل چھِ کہِ رسول اللہ صٲبن فرموو پانہٕ تہِ ییٚتٮ۪ن، أمۍ زہرنٕے سببہٕ أمی ہسا ژٔٹ مےٚ وٕنکیٚنس کیٛاہ؟ رگ۔ گوٚو اتٮ۪ن تران فکرِ کہِ سببس کُن کانٛہہ چیٖز منسوٗب کرُن، اتھ چھُنہٕ کانٛہہ حرج آسان کینٛہہ، مگر یوٚتام پتہ چھُ کہِ اتھ سببس منٛز یہِ اثر ترٛاوَن وول تہِ چھُ کُس؟ اللہ تعالیٰ۔ اور امہِ پتہٕ وٕچھان چھِ أسۍ یہِ کتھ کہِ یُس زن أسۍ ییٚتٮ۪ن وٕچھان چھِ کہِ اللہ تعالیٰ ہن ووٚن کہِ یِمن اہلِ کتابن، یِمن سۭتۍ کیازِ گوٚو یہِ، یِمن کیازِ کوٚر اللہ تعالیٰ ہن یہِ چیٖز، کہِ یِمن کیازِ دیُت اللہ تعالیٰ ہن امہِ قٕسمٕکۍ سزا، تِکیازِ یِم ہسا ٲسۍ کران اللہ تعالیٰ سٕنٛدٮ۪ن آیاتن انکار، بیٚیہِ ہسا ٲسۍ یِمن انبیاء علیہم السلامن کران قتل بغیر الحق، ناحقے۔ اللہ تعالیٰ ونان بیٚیہِ یہِ سبب، یہِ وجہ کیٛاہ گوٚو یِمن امہِ، یُس یہِ عذاب یِمن امہِ قٕسمُک لوٚگ، ذالک بما عصوا، یہِ ہسا چھِ امہِ سببہٕ یُس یِمو نافرمٲنی کٔر۔ تِکیازِ یِمن اوس یہِ نافرمٲنی ہُنٛد جُز۔ تہٕ أسۍ وٕچھان بنو اسرائیلس اندر، اہلِ کتابن اندر، یِمن اوس کانٛہہ حُکما یِوان، وَنان ٲسۍ، "اَسہِ روٚٹ یہِ حُکُم"، مگر تَمہِ پَتہٕ ٲسۍ بیٚیہِ پھٕٹراوان یہِ۔ یہِ اوس یِمَن اندر عناد آسان سٮ۪ٹھاہ۔ اور ییٚتٮ۪ن اللہ تعالیٰ وَنان، دَپان، یہِ ہسا گوٚو یِمَن اَمہِ سببہٕ تہِ، سُہ گوٚو کہِ یِمو کٔر نافرمانی، وَکانوٗ یَعتَدوٗن، بیٚیہِ ہسا ٲسۍ یِم حدٕ نیرن وٲلۍ، یِم ٲسۍ حدٕ نیران، یعنی یِم ٲسۍ حد پھٕٹراوان، یِم حد یِمن مُقرر ٲسۍ آمٕتۍ آسان کیٛاہ کرنہٕ۔ اَمہِ پتہٕ وۄنۍ اللہ تعالیٰ برٛونٛہہ کُن فرماوان ییٚتٮ۪ن، فرماوان، "اِنَّ الَّذِينَ آمَنُوا"، بے شک تِم یِمو ایمان اوٚن، "وَالَّذِينَ هَادُوا"، بیٚیہِ تِم یِم زن یہوٗد سپدے، یہوٗد بنے، "وَالنَّصَارَىٰ"، بیٚیہِ یِم نصارا چھِ، یعنی عیسیٰ علیہ السلامس مانن وٲلۍ، تسٕنٛدِس دیٖنس پیرو، یعنی پکن وٲلۍ تتھ پٮ۪ٹھ، "وَالصَّابِئِينَ"، بیٚیہِ صابی لوٗکھ، صابی گٔے لادیٖن لوٗکھ، یِمن نہٕ کانٛہہ دیٖنٕے چھُ تہٕ مذہبٕے چھُ۔ "مَنْ آمَنَ بِاللَّهِ"، یُس ایمان انہِ اللہ تعالیٰ ہس پٮ۪ٹھ، "وَالْيَوْمِ الْآخِرِ"، بیٚیہِ ٲخری دۄہس پٮ۪ٹھ انہِ ایمان، یعنی قیامت کِس دۄہس پٮ۪ٹھ انہِ ایمان، "وَعَمِلَ صَالِحًا"، بیٚیہِ کرِ صالح عمل، "فَلَهُمْ أَجْرُهُمْ عِنْدَ رَبِّهِمْ"، پس أہنٛدِ خٲطرٕ چھِ أہنٛز موٚزوٗرۍ، اجر أہنٛدِس رۄبس نِش، "وَلَا خَوْفٌ عَلَيْهِمْ وَلَا هُمْ يَحْزَنُونَ"، بیٚیہِ چھُنہٕ کانٛہہ خوف یِمن پٮ۪ٹھ، بیٚیہِ گژھن نہٕ یِم غمگیٖن کینٛہہ۔ اتٮ۪ن چھُ وۄنۍ سمجھِنۍ یہِ آیت۔ وٕچھِو تُہۍ، اکھ گوٚو یہِ کہِ یِمو لوٗکو ایمان اوٚن پننِس وقتس اندر، ییٚمہِ ساتہٕ زن تِمن کُن کانٛہہ پیغمبر آو سوزنہٕ۔ یِمو لوٗکو ایمان اوٚن تتھ دورس اندر۔ اور أسۍ چھِ وٕچھان، مثلاً اگر أسۍ نِمو نوح علیہ السلام، یِمو لوٗکو تمہِ ساتہٕ ایمان اوٚن اللہ تعالیٰ ہس پٮ۪ٹھ، ٲخری دۄہس پٮ۪ٹھ، اور بیٚیہِ تس پیغمبرس پٮ۪ٹھ تہِ، نوح علیہ السلام، تس پٮ۪ٹھ، اور مونُکھ، عملِ صالح کٔرِکھ، یہِ چھِ پتہ تِم چھِ مُسلمان، تِم چھِ مُسلمان اور تِم پاون نجات۔ گوٚو پننٮ۪ن وقتن منٛز یِم تہِ مُسلمان ٲسۍ پتھ کُن تہِ، یِمن کُن انبیاء علیہم السلام آے تہٕ تِمو پٲو نجات تیٚلہِ یِم زن مُسلمان ٲسۍ۔ گوٚو سُہ اکھ۔ دوٚیِم چیٖز، اگر زن یہوٗد ٲسۍ، ییٚمہِ ساتہٕ موسیٰ علیہ السلامس پٮ۪ٹھ تورات نٲزِل گٔے اور تمہِ پتہٕ بنو اسرائیلو، یِمو زن موسیٰ علیہ السلامس پٮ۪ٹھ ایمان اوٚن اور پتہٕ توراتس پٮ۪ٹھ ایمان اوٚن، پتہٕ وٕچھان چھِ یہِ تہِ کہِ موسیٰ علیہ السلام مونُکھ پیغمبر اور تمہِ پتہٕ کٔرِکھ اعمالِ صالحہ، تِمن تہِ کیٛاہ دِیہِ اللہ تعالیٰ کیٛاہ؟ نجات۔ تِمن تہِ آسہِ نہٕ کانٛہہ خوف کینٛہہ، تِم تہِ گژھن نہٕ غمگیٖن کینٛہہ۔ پتہٕ گوٚو بدل، یِم ڈٔلۍ تِم چھِ الگ چیٖز۔ یِتھے پٲٹھۍ وٕچھان چھِ، ییٚمہِ ساتہٕ عیسیٰ علیہ السلام آو مبعوث کرنہٕ، پتہٕ یِمو تس پٮ۪ٹھ ایمان اوٚن، تمہِ وقتہٕ تسٕنٛدۍ پیروکار ٲسۍ، یِم زن واقعی صالح اعمال کٔرِکھ، اور امہِ پتہٕ چھِ تِم تہِ گٔے کیٛاہ؟ تِم تہِ گٔے کامیاب۔ اور وٕچھان چھِ أسۍ یہِ کتھ، مگر یہِ گوٚو پننِس وقتس اندر۔ مگر ییٚمہِ ساتہٕ رسول اللہ صلی اللہ علیہ وسلم مبعوث سپدے، تمہِ پتہٕ یس تام تہِ، چاہے سُہ یہوٗد آسہِ ہے، چاہے سُہ نصارا آسہِ ہے، چاہے سُہ کانٛہہ پٔتمیو منٛز کانٛہہ مومن بچومُت آسہِ ہے، یُس پنُن پان باجے ابراہیم علیہ السلامس کُن تہِ منسوٗب آسہِ ہے کران، تسٕنٛدِس ملتس کُن منسوٗب آسہِ ہے کران، یا کانٛہہ لادیٖن آسہِ ہے، تٔمِس چھِ لابُدی کہِ سُہ انہِ ایمان رسول اللہ صلی اللہ علیہ وسلمس پٮ۪ٹھ۔ یہِ ہیٚکہِ نہٕ بٔنِتھ کہِ رسول اللہ صلی اللہ علیہ وسلم مبعوث گژھنہٕ پتہٕ ونہِ ہے کانٛہہ یہوٗد، بہٕ روزو پننِسٕے تتھ کیٛاہ، یعنی تتھ پننِسٕے مذہبس پٮ۪ٹھ۔ کانٛہہ نصارا ونہِ ہے، بہٕ روزو پننِسٕے مذہبس پٮ۪ٹھ، یا کانٛہہ بیٚیہِ کانٛہہ ونہِ ہے۔ توے چھِ وٕچھان کہِ کینٛہہ لُکھ چھِ بعضے یتھ آیتس کُن وٕچھِتھ غلط معنی سمجھان، اور تِم چھِ اتٮ۪ن یُس زن صریح نص چھِ قرآنس اندر ثٲبت، باقین جاین تہِ، احادیثن اندر تہِ، تہِ ژھٕنان ترٲوتھٕے۔ تتھ چھِ تِمن مقصد یی آسان، تِمن چھِ بعضے پنٕنۍ غلط مقاصد تِمن مُسلمانن حٲصِل کرنہٕ خٲطرٕ بعضے یہوٗد تہٕ نصاران ونان، تُہۍ تہِ چھِو حقسٕے پٮ۪ٹھ۔ اور یہِ چھُ افسوسُک مقام۔ اصل چھُ یہِ کہِ یہوٗد تہٕ نصارا یِم چھِ، یِم دُنیاہس منٛز چھِ یا باقی ادیان چھِ، ییٚمہِ ساتہٕ رسول اللہ صلی اللہ علیہ وسلم مبعوث سپدے اور ییٚمِس ییٚمِس تام پتہٕ خبر واتہِ ہے رسول اللہ صلی اللہ علیہ وسلم مبعوث گژھنٕکۍ، تٔمِس اوس لابُدی کہِ سُہ انہِ ہے رسول اللہ صلی پٮ۪ٹھ کیٛاہ؟ ایمان۔ گوٚو اگر نہٕ سُہ ایمان انہِ کینٛہہ، تیٚلہِ ٹھُکرو تٔمۍ رسول اللہ صلی اللہ علیہ وسلم، تیٚلہِ ٹھُکرو تٔمۍ یہِ کینٛژھا رسول اللہ صلی پٮ۪ٹھ وحی قرآن نٲزِل آو کرنہٕ۔ سُہ سپدیو انکار کرن وول۔ اور ییٚتٮ۪ن وٕچھان چھِ، ہاں، اکھ کتھ چھِ ضروٗر، رسول اللہ صلی اللہ علیہ وسلم وقتس منٛز تہِ ٲسۍ کینٛہہ یہوٗدو اندر یِم حقس پٮ۪ٹھ ٲسۍ، مُشرِک ٲسۍ نہٕ بنیامٕتۍ کینٛہہ۔ یہوٗدن ہُنٛد سُہ عقیٖدٕ کہِ عزیر علیہ السلام چھِ اللہ تعالیٰ سُنٛد لڑکہٕ، اَمِکۍ ٲسۍ نہٕ شِکار گٔمٕتۍ کینٛہہ، بلکہِ صاف توحیٖدس پٮ۪ٹھ ٲسۍ۔ تِم ٲسۍ وٕچھان تورات، زانان ٲسۍ، کینٛہہ عالم ٲسۍ تِتھۍ۔ یا نصارو اندر تہِ ٲسۍ کینٛہہ تِتھۍ لُکھ، یعنی کینٛہہ علماء، یِم زن واقعی انجیل زانان ٲسۍ اور پتہٕ پکان ٲسۍ صحیحس تہٕ حقس پٮ۪ٹھ۔ بہرحال، تِم ٲسۍ حقس پٮ۪ٹھ۔ اگر تِمن تہِ کُنہِ ساتہٕ رسول اللہ صلی اللہ علیہ وسلم ہٕنٛز اتھ دورس منٛز خبر وٲژ نہٕ وُنہِ رسول اللہ صلی اللہ علیہ وسلم ہٕنٛز کینٛہہ، مگر حقس پٮ۪ٹھ ٲسۍ، بہرحال، تِم تہِ چھِ جنتٕکۍ مستحق۔ مگر ییٚمہِ ساتہٕ رسول اللہ صلی اللہ علیہ وسلم مبعوث سپدے، تَمہِ پتہٕ چھِ لازم ہر أکِس، یہِ ہیٚکہِ نہٕ ؤنِتھ کانٛہہ بیٛاکھ کانٛہہ دیٖن چلہِ، باقی صرف تہٕ صرف چلہِ پتہٕ رسول اللہ صلی اللہ علیہ وسلم مبعوث گژھنہٕ پتہٕ صرف تہٕ صرف کیٛاہ؟ اسلام، یُس زن حق تہٕ پوٚز چھُ، ہر أکِس قبوٗل کرُن چھُ۔ ییٚتٮ۪ن وٕچھان چھِ أسۍ تی کہِ ییٚتٮ۪ن اللہ تعالیٰ ہن ووٚن، بے شک یِمو ایمان اوٚن، بیٚیہِ یِم یہوٗد ٲسۍ، یِم یہوٗد سپدے، بیٚیہِ نصارا، بیٚیہِ لادیٖن، یِمو ایمان اوٚن اللہ تعالیٰ ہس پٮ۪ٹھ، یا یُس انہِ ایمان اللہ تعالیٰ ہس پٮ۪ٹھ، بیٚیہِ ٲخری دۄہس پٮ۪ٹھ۔ مراد چھِ کہِ یِمو ساروی منٛز یُس ایمان انہِ اللہ تعالیٰ ہس پٮ۪ٹھ، بیٚیہِ ٲخری دۄہس پٮ۪ٹھ، وعمل صالحا، بیٚیہِ کرِ صالح عمل، فلہم اجرہم عند ربہم، پس أہنٛدِ خٲطرٕ چھُ أہُنٛد اجر أہنٛدِس رۄبس نِش، ولا خوف علیہم ولا ہم یحزنون، بیٚیہِ کانٛہہ خوف آسہِ نہٕ یِمن پٮ۪ٹھ، بیٚیہِ گژھن نہٕ یِم غمگیٖن کینٛہہ۔ أسۍ چھِ وٕچھان اتھ منٛز حدیث تہِ۔ اگر تُہۍ وٕچھِو ترٛیٚیِم سوٗرٕ یُس سورت آلِ عمران چھُ، تتھ اندر تہِ اگر تُہۍ وٕچھِو 85 نمبر آیت، اللہ تعالیٰ چھُ تتھ اندر ونان یہِ کتھ، ومن یبتغ غیر الاسلام دینا، بیٚیہِ یُس تہِ ژھانٛڈِ اسلام ورٲے کانٛہہ دیٖن، فلن یقبل منہ، پس ہرگز یی نہٕ أمِس نِش قبوٗل کرنہٕ سُہ کینٛہہ۔ وہو فی الآخرۃ من الخاسرین، بیٚیہِ سُہ ہسا چھُ ٲخرتس منٛز کٕمو منٛز تیٚلہِ؟ خسار تُلن والیو منٛز۔ گوٚو، وٕنکیٚنس چھُ صرف تہٕ صرف دیٖن یُس زن اسلام چھُ، یُس حق تہٕ پوٚز چھُ۔ توے چھُ وٕچھان تُہۍ، یُس یہِ اسلام چھِ، اتھ متعلق اگر تُہۍ وٕچھِو، اگر تُہۍ کھوٗلِو، یُس زن وٕچھان چھِ، تورات یُس چھِ، اور تورات چھِ وٕنکیٚن کِس دُنیاہس منٛز زیادٕ پہن کتھ ناوس پٮ۪ٹھ مشہوٗر؟ انجیل کِسٕے ناوس پٮ۪ٹھ مشہوٗر۔ تتھ منٛز چھِ یُتُے یوت وٕچھان وۄنۍ، یُس زن یِم گۄڈٕنِکۍ، یعنی اولڈ ٹیسٹمنٹ، یِمن نِش یِم ستھ حصہٕ چھِ، یِم زن توراتٕکۍ یِمن نِش چھِ، تِم چھِ یِوان سمجھنہٕ، تِم ہسا چھِ بایبلٕکۍ ستھ حصہٕ گۄڈٕنِکۍ، مگر اصلی چھِ تِم توراتٕکۍ حصہٕ۔ تتھ منٛز تہِ وٕچھان چھُ کہِ تورات، تتھ منٛز تہِ اوس رسول اللہ صلی اللہ علیہ وسلم متعلق خبر دِتھ، یِتھ پٲٹھۍ قرآنن ووٚن۔ اور یِتھے پٲٹھۍ یِمن یہوٗدن ٲس پتہ، یِتھے پٲٹھۍ نصارا ٲسۍ، یِمن تہِ اوس انجیلس اندر رسول اللہ صلی اللہ علیہ وسلم ہٕنٛز ذِکر دِتھ۔ گوٚو تتہِ توٚر فکرِ کہِ یِمن اوس لابُدی ایمان انُن تمہِ ساتہٕ رسول اللہ صلی اللہ علیہ وسلم پٮ۪ٹھ، ییٚمہِ ساتہٕ رسول اللہ صلی اللہ علیہ وسلم مبعوث سپدن۔ اور تمہِ پتہٕ حتیٰ کہِ وٕنکیٚنس چھُ وٕچھان تُہۍ وٕنکیٚن کِس دُنیاہس منٛز یِم زن ہیٚنٛدۍ چھِ، ہنود، أسۍ چھِ وٕچھان کہِ یِمن ہٕنٛدٮ۪ن ویدازن اندر تہِ وٕچھان چھِ رسول اللہ صلی اللہ علیہ وسلم ہٕنٛز ذِکر۔ تِکیازِ یِمن چھُ لابُدی مُسلمان بنُن، توے چلے نہٕ وٕنکیٚنس کٲنٛسہِ کٲفرس، یُس زن دپہِ ہے بہٕ روزٕ ہا پننِسٕے مذہبس پٮ۪ٹھ، یہِ چلہِ نہٕ أمِس کُلیتن تہِ کینٛہہ۔ أمِس چھُ لابُدی ایمان انُن، اسلام انُن، أمِس چھُ رسول اللہ صلی اللہ علیہ وسلم پٮ۪ٹھ ایمان اننُے تہٕ انُن۔ أمِس چھُ ضروٗری مانُن اسلام، امہِ ورٲے چھُنہٕ أمۍ سٕنٛدِ خٲطرٕ کانٛہہ چارہ کینٛہہ۔ اور أسۍ چھِ وٕچھان اتھ متعلق، وٕچھان چھِ أسۍ حدیث تہِ، مسلمس اندر چھِ 403 نمبر حدیث، عن ابی ہریرہ، یہِ چھُ ابو ہریرہ رضی اللہ عنہ روایت کران، عن رسول اللہ صلی اللہ علیہ وسلم انہ قال، دپان رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، والذی نفس محمد بیدہ، تسُنٛد قسم چھُم ییٚمۍ سٕنٛدِس اتھس منٛز محمد صلی اللہ علیہ وسلم سُنٛد جان چھِ، نفس چھُ، یعنی اللہ تعالیٰ سُنٛد قسم۔ فرمووُکھ، لا یسمع بی احد من هذه الامہ یہودی ولا نصرانی، بوزِ نہٕ کانٛہہ اکھ ییٚمہِ اُمتہٕ منٛزٕ، یہودی ٲسۍتن بیٚیہِ نصرانی ٲسۍتن، ثم یموت، تمہِ پتہٕ اگر سُہ مرِ، ولم یؤمن بالذی ارسلت بہ، بیٚیہِ انہِ نہٕ ایمان تتھ پٮ۪ٹھ یہِ ہٮ۪تھ بہٕ سوزنہٕ چھُس آمُت۔ یعنی اگر أمۍ قرآنس پٮ۪ٹھ ایمان اون نہٕ کینٛہہ، اگر أمۍ رسول اللہ صلی اللہ علیہ وسلم پٮ۪ٹھ ایمان اون نہٕ کینٛہہ، أمۍ بوٗز رسول اللہ صلی اللہ علیہ وسلم ہٕنٛز ذِکر، أمۍ بوٗز اُہُنٛد مبعوث سپدُن، اور پتہٕ اوٚنُن نہٕ ایمان تتھ پٮ۪ٹھ کینٛہہ، یہِ کیٛاہ رسول اللہ صلی اللہ علیہ وسلم فرمو کہِ یہِ کیٛاہ بہٕ سوزنہٕ ہٮ۪تھ آس، الا کان من اصحاب النار، مگر آسہِ سُہ نارکیو لوٗکو منٛز، سُہ آسہِ جہنمی تیٚلہِ۔ گوٚو اتہِ توٚر فکرِ کانٛہہ تہِ یہوٗد، کانٛہہ تہِ نصارو اندر یُس تہِ کانٛہہ چھُ، أمِس چھُ لابُدی اسلام انُن۔ اور الحمدللہ وٕنکیٚن کِس دورس منٛز ییٚمہِ ساتہٕ چوٗنٛکہِ یِم زن یِم یہوٗد تہٕ نصارا چھِ، یِم أہنٛدۍ پادٕرۍ تہٕ زِٹھۍ چھِ، تِمے چھِ یِمن اصلی حق نِش رُکٲیِتھ۔ حقیٖقت چھِ تی۔ کیازِ تُہۍ وٕچھِو، یِتھ پٲٹھۍ مُسلمان، أمِس سٕنٛدٮ۪ن اتھن منٛز چھِ حق۔ اور عام لوٗکھ ییٚلہِ وٕچھِو تُہۍ قرآن حدیث نِش دوٗر گٔژھِتھ چھِ، تِم چھِ گُمراہ گٔژھتٕے تہٕ گٔژھتٕے پتہٕ آسان۔ تِم چھِ گُمراہ گژھان۔ حالانکہ مُسلمان، قرآن موجوٗد، رسول اللہ سُنٛد فرمان موجوٗد، مگر ییٚلہِ نہٕ رجوع کوٚرُے تتھ کُن، یہِ کیٛاہ حق خٲطرٕ آیاو سوزنہٕ، تہٕ تیٚلہِ کیٛاہ قدرتی کتھ چھِ، تِمن لوٗکن چھُ گُمراہ گژھُن۔ یِم یِم یہوٗد تہٕ نصارا چھِ، یِمن تہِ کیٛاہ چھنہٕ خبرا کِہیٖنۍ، سون مذہب کیٛاہ چھُ ونان۔ اور نتیٖجہٕ درٛاو، یُس یہِ وٕنکیٚنُک دور چھُ، پتہٕ کِتھۍ گٔے دُنیٲوی حالات، اور دُنیٲوی حالاتو پتہٕ اللہ تعالیٰ ہس یۄس ایمان دیُن اوس، یِمو لوگ پرُن قرآن۔ ییٚمہِ ساتہٕ وۄنۍ یہوٗد تہٕ نصارا قرآن پران چھِ، پتہٕ کیٛاہ چھِ وٕچھان یِم اتہِ؟ پتہٕ چھِ وٕچھان یِم اتہِ کہِ یُس انجیلس اندر، بایبلس اندر غلاظت تِمو لوٗکو بٔرمٕژ چھِ، گندٕ کتھٕ بٔرمٕژ چھِ پیغمبرن متعلق، تِم گٔے متنفر تتہِ، دوٚپُکھ، سانٮ۪ن کِتابن منٛز چھِ غلاظت بٔرِتھ، مگر تُہۍ وٕچھِو قرآن کِتھ پٲٹھۍ چھِ عیسیٰ علیہ السلامس، موسیٰ علیہ السلامس، رسول اللہ صلی اللہ علیہ وسلمس، بیٚیہِ باقین انبیاء علیہم السلامن تھوٚد مقام عطا کران۔ یِم گٔے حیران یہِ کہِ یہِ اپُزے ڈیٖنٛگ اسہِ نِش، یہِ کیٛاہ بٔلۍ فضوٗلا چھُ؟ قرآنن کٔرۍ واقعات بیان، اور اگر تُہۍ وٕچھِو یِم زن یہوٗد تہٕ نصاران متعلق، چوٗنٛکہِ یہِ چھِ پتہ قرآن چھُ اکثر کران بیان تہِ، یِتھ پٲٹھۍ قرآنن پانہٕ تہِ ووٚن، قرآن چھُ اکثر بیان کران تہِ، یتھ منٛز اختلاف کوٚر کٕمو؟ اہلِ کتابو۔ یتھ منٛز بنو اسرائیلن کوٚر اختلاف۔ اور اتھ چھِ حق، وٕچھان چھِ اللہ تعالیٰ چھُ، بہرحال تٔمۍ دِتۍ یِمن واقعاتن یِم بنو اسرائیلس متعلق چھِ، اور تِمن دِژٕن جاے قرآنس اندر۔ یہِ چھُ اللہ تعالیٰ زانان، سُہ چھُ حکیٖم۔ اور ییٚلہِ یِم وٕنکیٚنس وٕچھان چھِ کہِ قرآنس اندر واقعات یِم قرآنن بیان کٔرۍ، ییٚلہِ تُہۍ قرآن وٕچھان چھِو، سورت یوسف، ییٚلہِ یوسف علیہ السلام سُنٛد واقعہ تُہۍ وٕچھان چھِو، قرآنن دِژ 30 سپارن اندر 2 سپارِ ہٕنٛز جاے کتھ؟ یوسف علیہ السلام سٕنٛدِس واقعہس۔ اور حقیقت چھِ، ییٚلہِ انسان وٕچھان چھِ، ییٚلہِ انسان بایبل پران چھِ، بایبلن چھِ دِژمٕژ تیٖژ جاے یوسف علیہ السلام سٕنٛدِس واقعہس، بلکہِ قرآنن ییٖژاہ دِژمٕژ، تَمہِ کھۄتہٕ زیادٕ چھَنہٕ دِژمٕژ جاے۔ تَمہِ کھۄتہٕ زیادٕ چھِ تشریح کٔرِتھ۔ کینٛژن جایَن چھُکھ خلط ملط کوٚرمُت، مگر تُہۍ سوٗنٛچِو، ییٚمہِ ساتہٕ یہِ یہوٗد تہٕ نصارا، ییٚمہِ ساتہٕ یہِ قرآن وۄنۍ لوٚگ پرنہِ، یہِ لوٚگ وٕچھنہِ کہِ یوسف علیہ السلام سُنٛد واقعہ چھُ بعینی تِتھَے پٲٹھۍ قرآنس منٛز موجوٗد، بلکہِ صحیح کٔرِتھ، صاف، یہِ اصلی اوس کمہِ کھۄتہٕ، یہِ کتھ منٛز چھُ؟ انجیلس منٛز چھُ، بایبلس منٛز چھُ۔ أمِس چھَنہٕ تٲرٕے لگان اتھ کینٛہہ، یہِ چھُ دپان اسلام چھُ حق تہٕ پوٚز۔ کیازِ یہِ نسا ٲس نہٕ کٲنٛسہِ پَے، یہِ ہسا چھُ وحی، ییٚمہِ وحی ذٔریعہٕ آیہِ انجیلٕکۍ واقعات تہِ کتھ منٛز بیان کرنہٕ؟ قرآنس اندر۔ یہِ چھُ وٕچھان سلیمان علیہ السلام سٕنٛدۍ واقعات، یہِ چھُ وٕچھان داوود علیہ السلام سٕنٛدۍ واقعات، یہِ چھُ وٕچھان انبیاء علیہم السلامن متعلق کیٛاہ دلیل گٔے، یہِ چھُ وٕچھان عیسیٰ علیہ السلامس متعلق کیٛاہ معاملہٕ اوس اور کیٛاہ دلیل گٔے۔ اور ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ پتہٕ، أسۍ چھِ بعینی وٕچھان کہِ أمِس چھُ قرآن یِوان بوزنہٕ، یِہوٚے چھُ وحی سُہ یُس محفوظ چھُ، یِم میانہِ کِتاب چھِ، یِم نہ چھَنہٕ محفوظ روزمٕژ کینٛہہ۔ أمِس چھُ یہِ تسلیٖم پٮ۪وان کرُن۔ گوٚو وَنُن چھُ، أمِس چھُ لابُدی وٕنکیٚنَس یہِ چیٖز کہِ یہِ کَرِ ضروٗری، أمِس چھُ رجوع کَرُن، مگر تٔسی یَس اللہ تعالیٰ توفیٖق دی۔ أمِس تہِ تران فِکرِ۔ ہیٚنٛدٮ۪ن اندر تہِ یِم تہِ تھٲومٕتۍ پننیو یِمو کیٛاہ زِٹھیو، یِمو تھٲومٕتۍ کیٛاہ، یِم تہِ کیٛاہ پتھ۔ یِمن نہٕ پتہٕے۔ یِتھ پٲٹھۍ مےٚ ووٚن تۄہہِ، ییٚلہِ نہٕ مُسلمانس قرآن یوٗتاہ واضح ٲسِتھ پَیی چھِ وٕنکیٚنس عام مُسلمانس، کیازِ ییٚلہِ نہٕ اوکُن گوٚوُے یہِ۔ یِتھے پٲٹھۍ چھُ یِمن تہِ یی گوٚمُت، مگر یُس یُس تہِ یِمن منٛز سنجیٖدٕ چھُ، یُس یُس تہِ یژھان چھُ بہٕ وٕچھِ ہا، سُہ ییٚلہِ ویداز وٕچھان، اَتہِ چھُ وٕچھان کہِ محمد صلی اللہ علیہ وسلم سُنٛد ناو محمدٕے۔ یِتھے پٲٹھۍ پوٗرٕ لوکیشن دِتھ، ٲخٕر یہِ کر یی تہٕ یہِ کتٮ۪ن یی۔ أمِس کیٛاہ چارٕ چھُ وۄنۍ؟ أمِس چھُ مانُن کیٛاہ؟ اسلام۔ توے چھُنہٕ کٲنٛسہِ تہِ کٲفرس چارے وٕنکیٚنس دُنیاہس منٛز۔ أمِس چھُ لابُدی مُسلمان بنُن۔ اگر یہِ کوتاہ تہِ پننِس اتھ دیٖنس پٮ۪ٹھ روزِ، أمِس یہِ کانٛہہ قبوٗل کرِ نہٕ اللہ تعالیٰ کینٛہہ۔ گوٚو ییٚتٮ۪ن وٕچھان چھِ، یی فرموو رسول اللہ صلی اللہ علیہ وسلمو، یُس تہِ کانٛہہ یہوٗد منٛزٕ، کانٛہہ نصارو منٛزٕ کانٛہہ تہِ بوزِ ییٚمہِ اُمتُک، کانٛہہ تہِ اکھ بوزِ میون اور تَمہِ پتہٕ مَرِ، اَنہِ نہٕ ایٖمان تَتھ پٮ۪ٹھ کِہیٖنۍ، یہِ کینٛژھا بہٕ ہٮ۪تھ آس، مگر سُہ کیٛاہ آسہِ؟ سُہ ہسا آسہِ من اصحاب النار، سُہ آسہِ جہنمیو اندر۔ اَمہِ پتہٕ وٕچھان چھِ أسۍ قرآن کران بیان وۄنۍ، اللہ تعالیٰ فرماوان بنو اسرائیلس متعلق ییٚتٮ۪ن، وَإِذْ أَخَذْنَا مِيثَاقَكُمْ، اللہ تعالیٰ فرماوان بیٚیہِ سُہ وقت ییٚمہِ ساتہٕ مےٚ ہیوٚتمو تۄہہِ تُہُنٛد وعدٕ، مضبوٗط وعدٕ ہیوٚتمو تۄہہِ۔ وَرَفَعْنَا فَوْقَكُمُ الطُّورَ، بیٚیہِ ہسا تُل مےٚ تۄہہِ پٮ۪ٹھ، تھووُم کیٛاہ؟ طوٗر پہاڑ۔ یہِ چھِ وٕچھان کہِ اللہ تعالیٰ ہن کۭتیٛاہ معجزات ہٲوۍ بنو اسرائیلس، مگر عناد کوتاہ اوس، حق زٲنۍ زٲنۍ ٲسۍ یِم حق نِش دوٗر گژھان۔ عنٲدی انسانس چھُ یی آسان، حسد کرن وٲلِس، حقس سۭتۍ حسد تھاون وٲلِس انسانس چھُ یی گژھان۔ اور تُہۍ وٕچھِو نتہٕ یہِ کہِ اللہ تعالیٰ ہن تُل طوٗر پہاڑ یِمن پٮ۪ٹھ اور ہیوٚتنکھ وعدٕ، کیازِ یِم ٲسۍ عنٲدی لوٗکھ۔ وعدٕ ہیوٚتنکھ، کیٛاہ ووٚننکھ؟ خُذُوا مَا آتَيْنَاكُمْ بِقُوَّةٍ، رٔٹِو سا تہِ کینٛژھا یہِ مےٚ تۄہہِ عطا کوٚرمو، یہِ رٔٹِو سا قوت سان، یہِ رٔٹِو مضبوٗطی سان، طاقتہٕ سان۔ مُراد گوٚو، یُس تۄہہِ کِتاب آیو دِنہٕ، یہِ رٔٹِو سا مضبوٗطی سان تُہۍ۔ مضبوٗطی سان رَٹُن کیٛاہ مُراد گوٚو؟ اَتھ پٮ۪ٹھ کٔرِو عمل۔ اور ییٚمہِ ساتہٕ وَننہٕ آکھ، تُہۍ رٔٹِو سا یہِ کیٛاہ؟ یِمَن ناوَن نہٕ رٔٹِو تُہۍ یہِ کینٛژھا اَسہِ تۄہہِ کُن عطا کوٚروٕ، بِقُوَّةٍ، یہِ رٔٹِو طاقتہٕ سان، وَاذْكُرُوا مَا فِيهِ، بیٚیہِ کٔرِو یاد یہِ کینٛژھا اَتھ منٛز چھُ۔ یعنی یہِ کینٛژھا نٲزِل آو کرنہٕ، اَتھ منٛز یہِ کینٛژھا چھُ، یہِ کٔرِو یاد۔ لَعَلَّكُمْ تَتَّقُونَ، شاید کہِ تُہۍ بٔنِو پرہیزگار، شاید کہِ تُہۍ بٔچِو۔ گوٚو اَتہِ تہِ آو وَننہٕ، تُہۍ رٔٹِو قوت سان تہِ یہِ تۄہہِ دِنو، یعنی کِتاب، بیٚیہِ کٔرِو یاد تہِ یہِ کینٛژھا اَتھ منٛز چھُ۔ حقیٖقتس منٛز مُسلمانس تہِ چھُ یی۔ أمِس چھُ قوت سان یہِ قرآن یُس چھُ، رسول اللہ سُنٛد فرمان چھُ، صحابن ہُنٛد طریٖقہٕ چھُ، یہِ چھُ أمِس قوت سان، مضبوٗطی سان رَٹُن۔ کیٛازِ یہِ چھُ وٲحد وَتھ، ییٚمہِ سۭتۍ یہِ نجات پایہِ۔ اَمہِ اَپور وٕچھِو تُہۍ کۭتیٛاہ لُکھ گٔے ڈُلہٕ۔ اَکھ جماعت أکِس کِنۍ ڈُلہٕ، بیٛاکھ جماعت بیٚکِس کِنۍ ڈُلہٕ۔ یہِ چھُ وٲحد سُہ، یعنی اُمت، یَتھ اُمتس منٛز یُس تہِ کانٛہہ قرآن رَٹہِ، اَتھ پٮ۪ٹھ عمل کَرِ، اَمے مُطٲبِق پَنٕنۍ عقٲیِد تھایہِ، اَمے مُطٲبِق پَنٕنۍ اعمال تھایہِ، رسول اللہ صلی اللہ علیہ وسلم فرمان مُطٲبِق پَنٕنۍ زندگی پَکنایہِ، صحابن ہُنٛد اجتماعی نقشہٕ تھایہِ برونٛہہ کنہِ اور تمہِ نقشہٕ نِش ڈلہِ نہٕ اورٕ یورٕ کینٛہہ، تتھ پٮ۪ٹھ تھایہِ چِرٕ تھپھ۔ اور یِہوٚے حُکم چھُ اسہِ تہِ، یعنی اسہِ چھِ مضبوٗطی سان اتھ تھپھ کرٕنۍ واقعی کہِ أسۍ بنو پرہیزگار تیٚلے، أسۍ بچو تیٚلے۔ گوٚو ییٚتٮ۪ن وٕچھان چھِ اللہ تعالیٰ یِمن کُن تہِ ونان یِہوٚے ووٚننکھ، "واذکروا ما فیہ"، بیٚیہِ کٔرِو یاد تہِ کینٛژھا یہِ اتھ منٛز چھُ، یعنی کِتابہِ اندر، "لعلکم تتقون"، شاید کہِ تُہۍ کیٛاہ، تُہۍ ہسا بٔچِو۔ امہِ پتہٕ وٕچھان چھِ أسۍ یہِ کتھ تہِ، اللہ تعالیٰ اتھ متعلق ونان کہِ یُس یہِ طوٗر یِمن پٮ۪ٹھ تُل، اتھ متعلق وٕچھان چھِ أسۍ سٔتِم سوٗرٕ، سورۃ الاعراف۔ اتھ اندر وٕچھان چھِ أسۍ 71 نمبر آیت۔ اللہ تعالیٰ تن فرماوان، "وَإِذْ نَتَقْنَا الْجَبَلَ فَوْقَهُمْ"، بیٚیہِ ییٚمہِ ساتہٕ اَسہِ بُلند کوٚر پہاڑ یِمن پٮ۪ٹھ، یِمن پیٚٹھۍ کِنۍ، "كَأَنَّهُ ظُلَّةٌ"، گویا کہِ سُہ اوس سایہِ زن، یعنی اوٚبرٕکۍ پٲٹھۍ اوس سایہِ زن یہِ پہاڑ، یہِ آو یِمن پٮ۪ٹھ تُلنہٕ یہِ طوٗر۔ "وَظَنُّوا أَنَّهُ وَاقِعٌ بِهِمْ"، بیٚیہِ گوٚو یِمن یقیٖن کہِ یہِ پیٚیہِ یِمن پٮ۪ٹھ۔ یِمن توٚر پوٗرٕ فِکرِ یہِ پیٚیہِ اَسہِ پٮ۪ٹھ۔ کیٛازِ تَتھ چھُ وجہ کہِ یہِ ووٚتھ تہِ یہِ پہاڑ تَمے آیہِ کہِ اللہ تعالیٰ ہن تُل یہِ، تِکیٛازِ اللہ تعالیٰ چھُ قدیٖر۔ اللہ تعالیٰ ہَس نِش چھُنہٕ یہِ پہاڑ، یہِ چھُ گوٚب اَسہِ نِش۔ اللہ تعالیٰ ہَس نِش چھُنہٕ یہِ معاملہٕ کینٛہہ۔ سُہ یَتھ چیٖزَس وَنہِ گژھ، تہِ چھُ گژھان۔ سُہ چھُ قدیٖر۔ ییٚمۍ ییٖژ بٔڑ زٔمیٖن بَنٲو، ییٚمۍ ییٖتیٛاہ آسمان بَنٲے، اَتھ منٛز پَتہٕ آفتاب، زوٗن، تارَک بَنٲیِن۔ تَتہِ کیٛاہ چھُ یہِ طوٗر پہاڑ مَچھِ برابر؟ تَتہِ چھُنہٕ اَتھ وزنٕے کانٛہہ، یُس زَن اللہ تعالیٰ سٕنٛدِ حُکمہٕ سۭتۍ وۄتھِ تھوٚد۔ اور ییٚتٮ۪ن وٕچھان چھِ اللہ تعالیٰ یی وَنان، دَپان، "وَإِذْ نَتَقْنَا الْجَبَلَ فَوْقَهُمْ"، بیٚیہِ ییٚمہِ ساتہٕ اَسہِ تُل، بُلند کوٚر پہاڑ یِمَن پٮ۪ٹھ کُن، "كَأَنَّهُ ظُلَّةٌ"، گویا کہِ زَن اوس سُہ سایہِ، "وَظَنُّوا أَنَّهُ وَاقِعٌ بِهِمْ"، بیٚیہِ گوٚو یِمَن یقیٖن کہِ سُہ پیٚیہِ یِمَن پٮ۪ٹھ۔ وَننہٕ کیٛاہ آو؟ "خُذُوا مَا آتَيْنَاكُمْ بِقُوَّةٍ"، تُہۍ رٔٹِو تی کینٛژھا اَسہِ تۄہہِ کُن عطا کوٚروٕ، یہِ رٔٹِو قوت سان۔ "وَاذْكُرُوا مَا فِيهِ"، بیٚیہِ کٔرِو یاد یہِ کینٛژھا اَتھ منٛز چھُ، "لَعَلَّكُمْ تَتَّقُونَ"، شاید کہِ تُہۍ بٔنِو پرہیزگار، شاید کہِ تُہۍ بٔچِو۔ اور اَمہِ پتہٕ اللہ تعالیٰ فرماوان یِمن، "ثُمَّ تَوَلَّيْتُم مِّن بَعْدِ ذَلِكَ"۔ اللہ تعالیٰ فرمان، تَمہِ پتہٕ کیٛاہ کوٚروٕ تۄہہِ؟ تَمہِ پتہٕ سا گٔیو بُتھ پھِرِ تُہۍ اَمہِ پتہٕ۔ تُہۍ وٕچھِو، یوٗتاہ وعدٕ کرُن، یوٗتاہ مضبوٗطی سان یِمن وعدٕ ہیوٚن کہِ طوٗر پہاڑ تہِ آو یِمن پٮ۪ٹھ کُن تھاونہٕ، اور اَمہِ پتہٕ یہِ وعدٕ مون یِمو۔ مگر ییٚمہِ ساتہٕ پتہٕ یہِ بیٚیہِ یِم پننِس اَتھ حالتس کُن واپس آے، یِمو کیٛاہ کوٚر بیٚیہِ؟ یِمو پھُٹرو بیٚیہِ یہِ۔ یِم گٔے بیٚیہِ بُتھ پھِرِ۔ گوٚو ییٚتٮ۪ن وٕچھان، اَمہِ پتہٕ ووٚننکھ اللہ تعالیٰ ہن، "ثُمَّ تَوَلَّيْتُم مِّن بَعْدِ ذَلِكَ"، تَمہِ پتہٕ سا گٔیو تُہۍ بُتھ پھِرِ اَمہِ پتہٕ۔ پتہٕ ووٚننکھ اللہ تعالیٰ ہن، "فَلَوْلَا فَضْلُ اللَّهِ عَلَيْكُمْ"، پس اگر آسہِ ہے نہٕ اللہ تعالیٰ سُنٛد فضل تۄہہِ پٮ۪ٹھ، "وَرَحْمَتُهُ"، بیٚیہِ تسٕنٛز رحمت، "لَكُنْتُم مِّنَ الْخَاسِرِينَ"، تیٚلہِ بٔنِو تُہۍ خسارٕ والیو منٛز۔ مُراد کیٛاہ چھِ؟ مُراد چھِ کہِ یوٗتاہ اِناد کٔرۍ کٔرۍ تہِ دیُتنو تۄہہِ اللہ تعالیٰ ہن توبُک موقعہٕ۔ یوٗتاہ کٔرۍ کٔرۍ تہِ دیُتنو اللہ تعالیٰ ہن تۄہہِ کیٛاہ؟ رجوع کرنُک موقعہٕ۔ اگر نہٕ یہِ چیٖز آسہِ ہے کینٛہہ، اگر نہٕ اللہ تعالیٰ سٕنٛدِ طرفہٕ یہِ چیٖز، یہِ حلیٖمی آسہِ ہے کینٛہہ، تُہۍ ہسا بٔنِو تیٚلہِ کٕمو منٛزٕ؟ خسارٕ والیو منٛز۔ گوٚو، اَتہِ چھِ تران فِکرِ کہِ اللہ تعالیٰ کوتاہ حلیٖم چھُ، کوتاہ بُرُدبار چھُ، کوتاہ چھُ سُہ پننٮ۪ن بندن دِوان موقعہٕ سٮ۪ٹھاہ سُدرنُک۔ اور توے چھِ وٕچھان، اگر کانٛہہ اِنسان وٕچھِ، ییٚمہِ ساتہٕ یہِ پتھ کُن گُمرٲہی اندر آسان چھِ، پتہٕ ییٚمہِ ساتہٕ أمِس اللہ تعالیٰ ہدایت دِوان چھِ، پتہٕ چھِ یہِ واقعی دپان، "یا اللہ، چھُکھ واقعی حلیٖم، ژےٚ دیُتُتھ مےٚ موقعہٕ، اگر تتھ وقتس منٛز ژےٚ بہٕ ماریاتھس، بہٕ مرہا تیٚلہِ کُفرس پٮ۪ٹھ۔ اگر بہٕ تتھ وقتس منٛز مۄییوس، بہٕ گژھٕ ہا جہنمس۔" مگر ییٚمہِ ساتہٕ یہِ پاوان چھِ کہِ اللہ تعالیٰ ہن دِتۍ مےٚ موقعہٕ، کۭتیاہ آیے زندگی منٛز موقعہٕ ییٚلہِ بہٕ مرہا، مگر تمہِ پتہٕ بچونس اور تمہِ پتہٕ دِژنم مۄہلت، پتہٕ ییٚمہِ ساتہٕ توبہٕ تہٕ رجوع کرنُک دیُتنم توفیق، اور تمہِ پتہٕ چھِ یہِ اللہ تعالیٰ سُنٛد یعنی احسان آسان یاد تھاوان۔ اِتھنٕے ہِوٮ۪ن بندن چھِ نمازِ اندر، سجدس اندر سٮ۪ٹھاہ سرور حٲصِل گژھان۔ کیازِ تِم چھِ آسان سمجھان کہِ یس برونٛہہ کنہِ أسۍ یہِ سجدٕ کران چھِ، سُہ چھُ واقعی تسٕنٛدۍ انعامات چھِ تیٖتۍ زیادٕ، تِم چھِ یژھان یہِ سجدٕ گوٚژھ طویل سے طویل گژھُن۔ تِم چھِ یژھان کہِ اتھ اندر چھِ لذت، تِکیازِ تتھ چھُ وجہ، یہِ چھُنہٕ یعنی منافق سٕنٛدۍ پٲٹھۍ یِم ٹھوٗنٛکۍ مارٕنۍ، بلکہِ أمِس مومنس آسان مزٕ اتھ، تِکیازِ تتھ چھُ وجہ، أمِس تران فکرِ، وٕنکیٚنس چھُس بہٕ سٮ۪ٹھاہ انکسٲری ہٕنٛدِس حالتس منٛز پننِس رۄبس برونٛہہ کنہِ سجدٕ کران۔ تِکیازِ تتھ چھُ وجہ، أمِس چھِ یِم احسانات یاد آسان، یہِ چھِ پنٕنۍ تِم دۄہ جاہلیتٕکۍ یاد پاوان، اور پتہٕ چھِ تِم دۄہ تہِ یاد پاوان ییٚتٮ۪ن اللہ تعالیٰ ہن أمِس موقعہٕ دیُت، توفیق دیُتنس ہدایتُک، اور تمہِ پتہٕ أمِس کوٚرُن توفیق، اور تمہِ پتہٕ توفیق دِتھ آو یہِ کتھ کُن؟ ہدایتس کُن۔ پتہٕ چھُنہٕ پرواے کینٛہہ، پتہٕ یہِ کر مرِ، کیٛاہ گژھِ، اگر یہِ ہدایتس پٮ۪ٹھ آسہِ، یہِ چھِ اللہ تعالیٰ ہس نِش کامیاب انسانو اندر۔ گوٚو وٕچھان چھِ، ییٚتٮ۪ن ووٚننکھ اللہ تعالیٰ ہن، "فلولا فضل الله عليكم ورحمته لكنتم من الخاسرين"، تُہۍ ہسا ٲسِو تیٚلہِ کیٛاہ، اگر نہٕ اللہ تعالیٰ سُنٛد فضل آسہِ ہے تۄہہِ پٮ۪ٹھ، بیٚیہِ تسٕنٛز رحمت آسہِ ہے، تُہۍ ہسا ٲسِو خسارٕ والیو منٛز۔ اور اتٮ۪ن چھِ مُسلمانس خٲطرٕ تہِ یہِ عبرت، سونٛچنُک مقام، کہِ یوٗتاہ اِناد کٔرۍ کٔرۍ چھِ اللہ تعالیٰ ہن دیُت موقعہٕ رجوع کرنُک کٕمن؟ بنو اسرائیلس۔ اور تابحال أسۍ ہے مُسلمان چھِ، اَسہِ کیٛازِ چھُنہٕ وُنہِ سمجھ یِوان کہِ اَسہِ کِتھ پٲٹھۍ پَزِ پنٕنۍ زندگی پکناوٕنۍ؟ أسۍ کیٛازِ چھِ وُنہِ تہِ تِمنٕے خسارٕ والٮ۪ن چیٖزن منٛز پھٔسِتھ، یِمن منٛز بِہِتھ روٗزِتھ پتہٕ اگر موت آو، تیٚلہِ یی خسارٕ؟ اَسہِ پَزِ سونٛچُن، یہِ دُنیاہَس اندر چھُنہٕ روزُن ہمیشہِ کینٛہہ، مَرُن چھُ ہر أکِس۔ اور أسۍ چھِ وٕچھان، یِم رسول اللہ صلی اللہ علیہ وسلم وقتس منٛز صحابی ٲسۍ، پتہٕ ییٚلہِ 100 ؤری کرٛاس ہنا گوٚو، پتہٕ اوسا کانٛہہ صحابی موجوٗد؟ اور تَمہِ پتہٕ تابعی آے، پتہٕ روٗدا کانٛہہ موجوٗد؟ اور أسۍ چھِ ییٚتٮ۪ن وٕنکیٚنس، أسۍ روزوا موجوٗد؟ کانٛہہ روزِ نہٕ موجوٗد۔ موجوٗد روزُن چھُ صرف تہٕ صرف تہٕ کس؟ اللہ تعالیٰ ہس۔ انبیاء علیہم السلام، تِم روٗدیا دُنیاہس منٛز موجوٗد؟ موجوٗد روٗد نہٕ دُنیاہس منٛز کینٛہہ۔ تِمن تہِ پیوٚو موتُک مزٕ تُلُن۔ أسۍ کیٛازِ چھِ تیٚلہِ غفلتس اندر وٕنکیٚنس؟ أسۍ سونٛچان چھِ، أسۍ چھِ پننٮ۪ن یِمن کیٛاہ غلط کامٮ۪ن منٛز، بُرٕ کامٮ۪ن منٛز مست، اور تَمہِ پتہٕ چھُنہٕ اَسہِ خیالٕے کینٛہہ کہِ اللہ تعالیٰ ہیٚکہِ زُو کُنہِ تہِ وقتس منٛز اچانک نِتھ، اور اگر پتہٕ أتھی بُرٕ حالتس منٛز یہِ موٗد، یہِ پیوٚو سٮ۪ٹھاہ خسارس اندر۔ گوٚو، مُسلمانس چھُ سمجھُن سٮ۪ٹھاہ، ییٚلہِ یوٗت اللہ تعالیٰ رحم کران چھُ بندن پٮ۪ٹھ کہِ بنو اسرائیلٕکۍ یوٗتاہ عناد آسنہٕ باوجوٗد، ییٖتیٛاہ وعدٕ پھُٹرنہٕ باوجوٗد، تَمہِ پتہٕ تہِ دیُت بنو اسرائیلس اللہ تعالیٰ ہن موقعہٕ، یِہوٚے توبہٕ کرنُک، رجوع کرنُک۔ اور اَسے تابحال موقعے موقعہٕ چھِ، وُنہِ چھِ أسۍ زِندٕ دُنیاہس منٛز، وُنہِ چھِ اَسہِ شاہ کھسان۔ اگر أسۍ وُنہِ تہِ یِمو واپس، اگر أسۍ وُنہِ تہِ پکو اسلامس کُن، بے شک أسۍ آسو تِمو انسانو اندر یِمن پٮ۪ٹھ اللہ تعالیٰ سُنٛد سٮ۪ٹھاہ فضل تہٕ بیٚیہِ سٮ۪ٹھاہ رحم چھُ آسان۔ اللہ تعالیٰ دِیِن توفیق مےٚ تہِ، تۄہہِ تہِ، ہر أکِس مُسلمانس دِیِن توفیق حقس پٮ۪ٹھ پکنُک، حق سمجھنُک۔